السلام عليكم ورحمة الله وبركاته. عن أبي هريرة رضي الله عنه قال: ما عاب النبي صلى الله عليه وسلم طعاما قط، إن اشتهاه أكله وإن كرهه تركه. أخرجه البخاري في كتاب الأطعمة، باب ما عاب النبي صلى الله عليه وسلم طعاما. ابو ہریرہ رضی اللہ عنہ نے بیان کیا ہے کہ نبی کریم صلی اللہ علیہ وسلم نے کبھی کسی کھانے میں کوئی عیب نہیں نکالا۔ اگر پسند ہوا تو کھا لیتا، اور اگر ناپسند ہوا تو چھوڑ دیتا۔ ابو ہریرہ رضی اللہ عنہ چھِ روایت کران کہ رسول اکرم صلی اللہ علیہ وسلم چھِنہٕ زٕہٕنۍ تہِ کُنہِ کھٮ۪ن چٮ۪ن کِس چیٖزس نۄقطہٕ چیٖنی کٔرمٕژ۔ اگر تِمن کھٮ۪ن چٮ۪نُک چیٖز پسنٛد اوس یِوان تہٕ کھٮ۪وان ٲسۍ، اگر نَے پسنٛد اوسُکھ یِوان، تیٚلہِ ٲسۍ تِم ترک کران، یعنی یِتھَے کٔنۍ یَلہٕ ترٛاوان۔ اللہ تعالیٰ سٕنٛز چھےٚ بے شُمار نعمژٕ أکِس اِنسانَس پٮ۪ٹھ، مگر یہِ کھٮ۪ن چٮ۪نُک سامان یُس زَن چھُ فراہم کوٚرمُت اللہ تعالیٰ ہَن، یہِ تہِ چھِ اَکھ نعمت رب العالمین سٕنٛدِ طرفہٕ أکِس اِنسانَس۔ أمِس اِنسانَس پَزِ نہٕ اَمہِ نعمتٕچ عٲب جوٗیی کَرٕنۍ، کیٛازِکہِ کُنہِ تہِ نعمتٕچ عٲب جوٗیی کَرٕنۍ چھِ یِوان ناشُکری اَندَر۔ مثال کے طور پر، اگر کُنہِ گَرَس اَندَر کٲنٛسہِ ماجہِ، بیٚنہِ یا ہمشیرَن کُنہِ ساتَن کھٮ۪ن چٮ۪نُک سامان پیش کوٚر اور پَتہٕ آسہِ بیٛاکھ گَرُک باشنٛدٕ کہِ سُہ کَڑِ تَتھ کھٮ۪ن چٮ۪ن کِس سامانَس عٲب، کُنہِ ساتَن یی کَنہِ پھوٚل اور تَمہِ ساتَن ترٛکرایہِ سُہ پنٛنہِ یِمہٕ أچھ اور کَڑِ سُہ عٲب اَتھ کھٮ۪ن چٮ۪ن کِس سامانَس، کہِ یہِ چھُنہٕ طریٖقہٕ رسوٗلِ اکرم صلی اللہ علیہ وسلمن ہُنٛد۔ کیٛازِکہِ یُس مےٚ حدیث مُبارک تۄہہِ برٛونٛہہ کنہِ بیان کوٚر، اَتھ اَندَر چھِ بیان فرماوان کہِ نبی کریم صلی اللہ علیہ وسلم ٲسۍ نہٕ زٕہٕنۍ تہِ کُنہِ تہِ کھٮ۪ن چٮ۪ن کِس چیٖزَس عٲب کَڑان۔ کیٛازِ أکِس اِنسانَس چھُیی نہٕ یہِ شایانِ شان کہِ سُہ کیٛاہ کَڑِ کھٮ۪ن چٮ۪ن کٮ۪ن اَتھ سامانَس عٲب۔ کیٛازِکہِ یہِ کھٮ۪ن چٮ۪نُک سامان چھِ اللہ تعالیٰ سٕنٛدیو نعمژو اَندَر۔ اَمِچ گژھِ ہمیشہِ قدر کَرٕنۍ اور بیٚیہِ گژھِ بیٚکِس اِنسان سٕنٛز تہِ یۄس چاہت آسہِ، سُہ تہِ گژھِ اَکھ اِنسان ملحوظِ نظر تھٲوِتھ۔ پَنٕنۍ چاہت آسٮ۪س، پسنٛد یِیَس تہٕ کھیٚیہِ، پسنٛد یِیَس نہٕ تہٕ یِتھَے پٲٹھۍ کَرِ ترک اور تَتھ پٮ۪ٹھ شور غل مچایہِ نہٕ کینٛہہ، کُنہِ قٕسمُک کانٛہہ تہِ نۄقطہٕ چیٖنی کَرِ نہٕ کینٛہہ۔ اور یِہوٚے چھُ طریٖقے رسول اللہ صلی اللہ علیہ وسلم۔ والسلام علیکم ورحمۃ اللہ۔